أمِس کورِ کرو نصیحت۔ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، خیر النساء، بہترین زٔنۍ چھِ سۄ۔ ییٚلہِ خاندار آسٮ۪س وٕچھان، یہِ آسہِ خاندارس خۄش تھاوان۔ ییٚلہِ خاندار آسٮ۪س حُکُم کران، ولا تخالف فی امرہ، یہِ آسہِ نہٕ مخالفت کران کینٛہہ، اگر جٲیز کٲم آسہِ۔ فرمووُکھ، ایما امرأۃ، یۄس تہِ زٔنۍ، یۄس تہِ لڑکی، یۄس تہِ خاتوٗن، ییٚمِس منٛز ژور صفت آسن۔ کٔژ حظ؟ سٲری ؤنِو۔ اذا صلت خمسہا، یُس پانٛژھ وقت پرِ نماز۔ وصامت شہرہا، یُس ماہ رمضانس تہِ روزِ روزدر۔ یِتھ کٔنۍ مردن چھُ فرض، تِتھے کٔنۍ زنٮ۪ن تہِ فرض۔ یِمن دۄن ہُنٛد تعلق چھُ اللہ تعالیٰ سۭتۍ، حقوق اللہ سۭتۍ۔ امہِ پتہٕ چھِ زٕ بیٚیہِ۔ واحصنت فرجہا، بیٚیہِ کرِ پننِس عزتس رٲچھ۔ واطاعت بعلہا، بیٚیہِ کرِ پننِس خاندارس جٲیز کامٮ۪ن منٛز فرما بردٲری۔ کٔژ گٔے؟ دۄن ہُنٛد تعلق اللہ تعالیٰ سۭتۍ، دۄن ہُنٛد تعلق بندن سۭتۍ، حقوق العبادس سۭتۍ۔ توے چھُس بہٕ ونان، اللہ تعالیٰ سٕنٛدۍ حق برابر کرٕنۍ، بندن ہٕنٛدۍ حق برابر کرُن، یِہوٚے گوٚو دیٖن۔ یِہوٚے چھُ دیٖنُک لُبہِ لُباب۔ خالق اور خلق سٕنٛدۍ حق کرٕنۍ برابر، یِہوٚے چھُ دیٖنُک لُبہِ لُباب۔ فرمووُکھ، ییٚمِس زنہِ منٛز یِم ژور کوالٹی آسن، ژور صفت آسن، تٔمِس کیٛاہ مقام، تٔمِس کیٛاہ اعزاز، تٔمِس کیٛاہ عظمت۔ فلتدخل من ای ابواب الجنۃ شاءت، أمِس خٲطرٕ جنتٕکۍ ٲٹھوے دروازٕ یَلہٕ، أمِس زنہِ خٲطرٕ۔ نبی رحمتن فرموو صلی اللہ علیہ وسلم، أمِس خٲطرٕ جنتٕکۍ ٲٹھوے دروازٕ یَلہٕ۔ توے چھُ أمِس کورِ لٲزِم تہِ مٹہِ، خاندارس کٔرۍ زِ قدر، خاندارس کٔرۍ زِ جٲیز کامٮ۪ن منٛز فرما بردٲری، أمِس سۭتۍ روٗزِ سٔجِتھ۔ خاندار کٔرۍ زِن رٲضۍ، خاندار تھٲوزِن رٲضۍ۔ فرمووُکھ، ایما امرأۃ ماتت وزوجها عنها راض۔ فرمووُکھ، یُس تہِ زٔنۍ مَرِ، خاندار اوسُس رٲضۍ مرنہٕ وِزِ، جٲیز کامٮ۪ن منٛز، دخلت الجنہ، یہِ چھِ جنتی زٔنۍ۔ یہِ فرموو نبی کریم صلی اللہ علیہ وسلم۔ کورٮ۪ن نصیحت، یہِ نہٕ پننیو اتھو سۭتۍ تہِ پننیو کتھو سۭتۍ خاندارن ایزا دِیِو، یا کٲنٛسہِ تہِ دیٖزیو نہٕ ایزا کینٛہہ۔ ژٕ ہٮ۪ککھ پننِس خاندارس عطر تہِ مٔتھِتھ، پرفیوم مٔتھِتھ، جٲیز کاسمیٹک مٔتھِتھ، جٲیز میک اپ کٔرِتھ، مگر بُم کٔرزِ نہٕ کینٛہہ خاندارس تھی، وۄپر چھنہٕ کتھٕے۔ نقلی مس لٲگزِ نہٕ کینٛہہ خاندارس تھی، وۄپر چھنہٕ کتھٕے۔ جٲیز میک اپ کر ژٕ، ژےٚ چھِ اجازت دِوان شریعت اسلامیہ۔ وۄپر زنہِ متعلق فرمووُکھ، وۄپر مردس متعلق فرمووُکھ، یُس وۄپرس تھی عطر متھِ، فہی زانیہ، فہی کذا و کذا، یہِ چھِ بے حیا، بے راہ روا۔ مگر خاندارس برونٛہہ کنہِ عطر متھٕنۍ، صرف خاندارس برونٛہہ کنہِ یا محرمن برونٛہہ کنہِ، محرمن ہُنٛد ماحول آسہِ، یہِ چھُ رُت چیٖز۔ مگر ہے افسوس، خاندارس نِش چھِ واریاہ کورِ آسان، تِم چھِ آسان جِن ہِش۔ مگر وۄپرن نِش چھِ آسان تِم کیٛاہ؟ تِمو چھُ آسان 2-3 گٲنٛٹن میک اپ کوٚرمُت۔ آسان کٔمِس برونٛہہ کُن گژھان؟ خاندارس تھی۔ خاندار چھُ لباس أمِس، یہِ چھُ أمِس لباس۔ یِمس کینٛہہ نصیحت أمِس کورِ، خاندارس کٔرۍ زِ محبت، أمِس کٔرۍ زِ عزت، أمِس کٔرۍ زِ دُعا، أمِس کٔرۍ زِ مدد۔ یِتھ کٔنۍ خاندارس چھُ مدد کرُن پننہِ خاندارنہِ۔